عدنانن ٲسۍ پننہِ ماجہِ تیٖتیٛاہ چوب دِتمٕتۍ، دوستو، سۄ ٲس واریاہ زیادٕ زخمی گٔمٕژ۔ تَمہِ پتہٕ گٔے سۄ مجبوٗر کہِ پننِسٕے نیٚچوِس خلاف FIR کوٚر تٔمۍ درٕج۔ دوستو، سورُے وَنو تۄہہِ بہٕ، أمۍ کیٛازِ ٲسۍ أمِس چوب دِتمٕتۍ پننہِ ماجہِ أمۍ نیٚچوۍ۔ 22 وُہُر لٔڑکہٕ چھُ یہِ اوسمُت۔ دوستو، تہِ وَنو تۄہہِ بہٕ سورُے یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام، یہِ ویٖڈیو کٔرۍزیو ضروٗر شِیر۔ أہٕنٛزِ ماجہِ کیٛاہ اوس ووٚنمُت، أمۍ کیٛازِ دِتۍ مےٚ چوب؟ دوستو، چلو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ سورُے کٕلیر۔ اَکھ 22 وُہُر لٔڑکہٕ، ییٚمِس زَن ناو چھُ اوسمُت عدنان، یہِ چھُ اوسمُت بیٚمنہِ اَندَر روزان۔ أہٕنٛز موج، یۄس زَن 52 ؤرِش چھِ ٲسمٕژ، سۄ چھِ ٲسمٕژ گَرِ بِہِتھ۔ اورٕ یُس یہِ عدنان چھُ، 22 وُہُر لٔڑکہٕ، یہِ چھُ اورٕ یِوان۔ تَمہِ پَتہٕ چھِ أہٕنٛز موج آسان کُنسٕے زٔنِس، یہِ چھُ أمِس واریاہ زیادٕ چوب دِوان۔ تیٖتیٛاہ چھِ أمِس یہِ چوب دِوان، دوستو، یہِ چھُ بِچٲر واریاہ زیادٕ زخمی گژھان۔ اَتہِ پٮ۪ٹھ کیٛاہ چھِ کٲم گژھان، أہٕنٛز موج چھِ بِچٲر مجبوٗر گژھان اَتہِ پٮ۪ٹھ نزدیٖکی پُلیٖس سٹیشن گژھنَس۔ تَمہِ پَتہٕ پننِسٕے نیٚچوِس خلاف اَکھ FIR چھِ یہِ درٕج کران کہِ یُس زَن یہِ عدنان چھُ، اَکھ 22 وُہُر لٔڑکہٕ چھُ، یہِ ہسا چھُ میون نیٚچوٗ۔ أمۍ ہسا دِتۍ مےٚ چوب، دوستو، یہِ ہسا چھُ ڈرٛگسَس منٛز مُلوث۔ أہٕنٛزِ ماجہِ ہُنٛد چھُ یی وَنُن کہِ یہِ ہسا چھُ ڈرٛگٕز کران۔ کیونکہِ اَکھ اِنسان ییٚمہِ ساتہٕ کانٛہہ تہِ نَشہٕ کَرِ، سُہ کانٛہہ تہِ ڈرٛگٕز کَرِ، تٔمِس چھُنہٕ پَتہٕ پانَس تام روزان کِہیٖنۍ کہِ بہٕ کیٛاہ چھُس کران۔ سیم کیس چھُ أمِس عدنانَس سۭتۍ گژھان کہِ یہِ چھُ یِوان ڈرٛگ چٮ۪تھ، ڈرٛگ کٔرِتھ یِوان پَنُن گَرٕ۔ تَمہِ پَتہٕ کیٛاہ چھِ کٲم گژھان، أمِس چھُنہٕ یوٗتاہ تہِ یِوان أتھۍ کہِ یہِ چھِ مےٚ موج کِنہٕ یہِ چھِ بیٚیہِ کانٛہہ۔ تَمہِ پَتہٕ چھِ یہِ پنٛنے ماجہِ دِوان تیٖتیٛاہ چوب، دوستو، سۄ چھِ واریاہ زیادٕ زخمی گژھان۔ دوستو، تیٖژاہ چھِ سۄ زخمی گژھان، أمِس بِچارِ چھِ پَتہٕ اَتہِ پٮ۪ٹھ شِفٹ کران JVC Srinagar treatment خٲطرٕ۔ تُہۍ سوٗنٛچِو پانَے کہِ اَکھ نیٚچوٗ کۭتیٛاہ چوب چھِ أمۍ دِتمٕتۍ پنٛنہِ ماجہِ۔ دوستو، تَمہِ پَتہٕ یُتھُے موج پُلیٖس سٹیشن چھِ گژھان، تَمہِ پَتہٕ FIR کران درٕج، تَمہِ پَتہٕ چھِ پُلیٖس أمِس بُلاوان، أمِس لٔڑکَس۔ فی الحال چھِ اَتھ پٮ۪ٹھ لٔجمٕژ پُلیٖسَن اِنویسٹِگیشن کران بیٚیہِ تہِ۔ تُہۍ سوٗنٛچِو پانَے، اَکھ 22 وُہُر لٔڑکہٕ، اَکھ لۄکُٹ نوجوان لٔڑکہٕ، یُس زَن ڈرٛگسَس منٛز مُلوث چھُ اوسمُت، تَمہِ پَتہٕ چھِ تٔمۍ پنٛنے ماجہِ دِتمٕتۍ آز چوب۔ یہِ ویٖڈیو کٔرۍتو مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ پرٛٮ۪تھ کٲنٛسہِ تام۔ دوستو، فی الحال چھِ پُلیٖسَن لٔجمٕژ اَتھ پٮ۪ٹھ اِنویسٹِگیشن کَرٕنۍ۔ تُہۍ سوٗنٛچِو پانَے کہِ کِتھ کٲٹھۍ چھِ أکۍ نیٚچوۍ پنٛنے ماجہِ دِتمٕتۍ چوب۔ یہِ ویٖڈیو کٔرۍتو مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ نِش واتہِ یہِ ویٖڈیو۔ آز آو أمِس ماجہِ سۭتۍ پیش یہِ واقعہ، پگاہ ہیٚکہِ بیٚیہِ کٲنٛسہِ سۭتۍ تہِ یہِ واقعہ پیش یِتھ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ پنٛنٮ۪ن نیٚچوٮ۪ن پٮ۪ٹھ تھٲیتو نظر کہِ تِم کٕمَن سۭتۍ چھِ وۄتھان کَران، تاکہِ یِتھۍ واقعہ یِہن نہٕ پگاہ بیٚیہِ تہِ پیش سانہِ کٔشیٖرِ منٛز کِہیٖنۍ تہِ۔ تُہۍ سوٗنٛچِو پانَے کہِ کِتھ کٲٹھۍ چھِ أکۍ نیٚچوۍ آز پنٛنے ماجہِ دِتمٕتۍ چوب۔ یہِ ویٖڈیو کٔرۍزیو مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔